سٕنٛدِس مظلوٗمیتس پٮ۪ٹھ۔ دوٚپنس، کوریا، قوم آسہِ، تِمن آسن پنٕنۍ اموات اسلاف مٔشِتھ گژھان، مگر چٲنِس حسینس آسن یاد تھاوان۔ چون حسین گژھکھ نہٕ مٔشِتھ کِہیٖنۍ۔ حضرت زہرا علیہ السلام دوٚپُس، میانہِ بابا، بہٕ کرٕ تِمن ضروٗر۔ یِمن لولہٕ گوٚبرن سۭتۍ کیٛاہ یی پیش؟ بہرحال، ییٚلہِ وقت گُزران گُزران گوٚو، امام حسین علیہ الصلوۃ والسلام اوس شِکمہِ مُبارکس منٛز 3 رٮ۪تن، 4 رٮ۪تن أتھۍ آس پاس اوس۔ اَکہِ دۄہ چھِ حضرت فاطمہ زہرا جاے نمازس پٮ۪ٹھ بِہِتھ۔ حضرت زہرا سلام اللہ علیہا ؤژھ جاے نماز پٮ۪ٹھ بے قرار پٲٹھۍ تہٕ گٔے پننِس باب سُنٛد گرٕ۔ ییٚلہِ دۄکھل باب کوٚرُن، اَتہِ درٛاو رحمت للعالمین۔ ییٚلہِ رحمت للعالمین درٛاو، اَتہِ وُچھُن کوٗر پنٕنۍ۔ دوٚپنَس، وَلَے، دوٚپُس، اے میٛٲنۍ کوٗر، وَلہٕ اَژ اَندَر، اَن تشریٖف۔ دوٚپُس، بیٚہہ پَتھَر۔ دوٚپُس، کوٗر، ژٕ کیٛازِ چھَکھ مایوٗس؟ دوٚپُس، چون باب گوٚو بے قرار۔ چٲنِس بابَس ما چھُ گژھان یہِ برداشت کہِ کوٗر حضرت زہرا روزِ مایوٗس؟ رحمت للعالمینَس چھُنہٕ گژھان مایوٗس کہِ جناب رحمت للعالمینَس چھُنہٕ برداشت گژھان کوٗر گژھِ مایوٗس۔ حضرت زہرا۔ مگر ییٚلہِ اَمی رحمت للعالمین آسہِ وُچھمُت تہٕ ضربِ پہلو، تَمہِ وِزِ کیٛاہ آسہِ أمۍ رسوٗلِ خدایَن کوٚرمُت؟ تَمہِ وِزِ کیٛاہ آسہِ أمۍ کورِ مٲلۍ کوٚرمُت؟ بہرحال، امیر المومنین، أمِس تشریف فرما أتی، ییٚلہِ پتھر بیٖٹھ حضرت فاطمہ زہرا سلام اللہ علیہا، دوٚپنَس، میانہِ بابہٕ، دوٚپنَس، بہٕ حض کرے ژےٚ بیان، بہٕ کیٛازِ چھُس مایوٗس۔ دوٚپنَس، آز وٲتۍ مےٚ 3 دۄہ مُسلسل وٕچھان، یُتھُے بہٕ جاے نمازس پٮ۪ٹھ چھُس بیٚہوان، میانہِ شِکمہِ مُبارکہٕ منٛز صدا گژھان۔ دوٚپنَس، کوٗر، کیٛاہ صدا چھُ گژھان؟ دوٚپنَس، منٛزٕ چھُ گژھان صدا، موج بہٕ سے تریشہِ ہوتُے۔ منٛزٕ چھُ گژھان صدا، موج بہٕ سے کفنہٕ روٚستُے۔ منٛزٕ چھُ گژھان صدا، موج بہٕ سے سرِ ڈولان۔ یُتھُے یہِ صدا چھُ گژھان، بہٕ چھُس بے قرار گژھان۔ رسوٗلِ خۄدا چھُ جۄیہِ جۄیہِ وَدان، رحمت للعالمین چھُ جۄیہِ جۄیہِ وَدان۔ دوٚپنَس، کوٗر، یُس یہِ شِکمہِ مُبارکَس منٛز یہِ بچہٕ چھُ، أمِس چھُ ناو حسین۔ میٲنۍ اُمت روگردان کرِ أمِس بے گۄناہ بے تقصیٖر قتل۔ تَتھ مٲدانَس آسہِ ناو کربلا۔ دوٚپنَس، بابہٕ میانہِ، ژٕ آسکھ نا تَمہِ وِزِ؟ دوٚپنَس، کوٗر، بہٕ آسہٕ نہٕ تَمہِ وِزِ کِہیٖنۍ۔ دوٚپنَس، ابو الحسن سُہ تہِ آسہِ نہٕ کِہیٖنۍ۔ دوٚپنَس، ژٕ تہِ آسکھ نہٕ کِہیٖنۍ، حسن سُہ تہِ آسہِ نہٕ کِہیٖنۍ۔ دوٚپنَس، میانہِ بابہٕ، تیٚلہِ کُس وَدِ میٲنِس أمِس حسین سٕنٛدِس مظلوٗمیتَس پٮ۪ٹھ؟ دوٚپنَس، کوٗر، اکھ قوم آسہِ، تِمن آسن پنٕنۍ اموات اسلاف مٔشِتھ گژھان، مگر چٲنِس حسینس آسن یاد تھاوان۔ چون حسین گژھکھ نہٕ مٔشِتھ کِہیٖنۍ۔ حضرت زہرا علیہ السلام دوٚپُس، میانہِ بابا، بہٕ کرٕ تِمن ضروٗر سُفٲرِش۔ مگر پوٚترٕ مالیو، ییٚمہِ ساتہٕ یِہوٚے امام حسین اوس کربلا ڈولان، مسافر سٕنٛدۍ پٲٹھۍ اوس سرِ اطہر آمُت جدا کرنہٕ۔ کِتھ پٲٹھۍ یہِ ووٚن أمِس فاطمہ زہرا، یِم ٲسۍ جنتس منٛز، جنت ترٛٲوِتھ آیہِ فاطمہ زہرا۔ دُعا ٲس کربلا، خاک بر سر کران ٲس کران امام حسینس بدنس نِش، پوٚترو، پوٚترو۔ ألا لعنة الله على القوم الظالمين.